دلبرو، دل قرارو، عالم کے تاجدار۔ دلبرو، دل قرار، عالم کے تاجدار، سر کرے بہٕ۔ ٹایٹ کر، ٹایٹ کر۔ سر کرے بہٕ ژےٚ نثارو۔ نورا ژٕ پٲدٕ کوٚرنکھ خلقِ عظیم جوڑنکھ۔ نورا ژٕ پٲدٕ کوٚرنکھ خلقِ عظیم جوڑنکھ۔ رحمتس چھا شمارو عالم کے۔ رحمتس چھا شمار عالم کے تاجرو، دلبرو، دل قرارو۔ دوٚپُس جلوٕ بردار جبرائیل چھُے فدا صدقہ خلیل۔ جلوٕ بردار جبرائیل چھُے فدا صدقہ خلیل۔ سرورو، نامدارو، عالم کے سرورو، نامدارو۔ دلبرو، دل قرارو، عالم کے۔ دوٚپُس تۄہہِ نبی کعبہٕ چھُم حضرت بلے، تتہِ ژلان آیینس ملے۔ کعبہٕ چھُم حضرت بلے، تتہِ ژلان آیینس ملے۔ خط بے زنگ عالم کے تاجدار، خط بے تاج نبی سر کرے بہٕ ژےٚ نثارو عالم کے۔ دوٚپُس سر بہٕ ترٛاوَے برس تل، بلی بیمار جلے جلے۔ سر بہٕ ترٛاوَے برس تل، بلی بیمار جلے جلے۔ چانہِ اَکہِ دیٖدارو عالم کے۔ چانہِ اَکہِ تاجدار، سر کرے بہٕ ژےٚ۔ تاج نبی چشم لوسم پیٲرۍ پیٲرۍ، از یی ساتھا یپٲری۔ چشم لوسم پیٲرۍ۔ ری دۄدمٕتِس یی بہارو۔ سرکارے بٲژَے۔ ٹارِ نبی عاجزس تہٕ نابکارس، مےٚ مُفلِسس تہٕ لاچارس، عاجزس تہٕ نابکار، مےٚ مُفلِسس تہٕ لاچار۔ بس ژے خریدارو عالم کے، بس ژے خرید۔ سرکارے بٲژَے۔ دَپُس ٹارِ نبی خبر یہِ تہِ مُشتاقس زرٕ بناوُم مےٚ خاکس، خبر یہِ تہِ زرٕ بناوُم مےٚ خاکس، سرٕ وندے بہٕ سرٕ عالم کے، سرٕ وندے بہٕ سرٕ عالم کی تاج، دلبرو دل قرار، عالم کی تاجدار، سرکارے بٲژَے۔ اللهم اجعل القرآن ربيع قلوبنا، يا الله، وقرة أعيننا، وبهجة صدورنا، واغفر لنا وارحمنا واهدنا، يا أرحم الراحمين۔ معزز سامعین و حاضرین، اللہ تبارک و تعالیٰ ہس کُن بے حد حمد و ثنا۔ ییٚمۍ پاک پروردگار خداین یتھ کائنات رنگ و بوس اندر کرور بٔدۍ، لچھ بٔدۍ، اربہٕ بٔدۍ لُکھ أنِن وجودس، قابل تعریف، لائق شکر، لائق عبادت سُہ پاک پروردگار خداوند عالم، ییٚمۍ کرور بٔدۍ لُکن منٛز اسہِ کوٚر ایمان تہٕ اسلامٕچ لازوال دولت تہٕ نعمت عطا۔ سٲنۍ جسمٲنی عبادت، ذہنی عبادت، فکری عبادت، قلبی عبادت شوٗبی تٔمِس پاک پروردگار خداوند عالمس، ییٚمۍ اسہِ یِمنٕے اربہٕ بٔدۍ مخلوقاتن منٛز تھزر تہٕ بجر عطا کوٚر، تِم بنٲے أسۍ امت جناب محمد عربی صلی اللہ تعالیٰ علیہ وسلم۔ ماشاء اللہ، أزِچ نورانی عرفانی مقدس محفل بنام محبت جان عالم کانفرنس، یتھ خٲطرٕ بالتخصیص تحریک صوت الاولیاء ضلع سرینگرٕکۍ جملہ ذمہ داران تہٕ بالخصوص یِمو منٛز تحریک صوت الاولیاء یونٹ اِشبرک یِم باغیور اسلامی نوجوان، یِمو أزِچ یہِ عرفٲنی محفل منعقد کوٚر، علماء کرامن ہٕنٛدۍ بیانات تھٲے صرف ییٚمہِ نیتہِ کہِ معاشرس اندر اعتقٲدی تہٕ عملی دۄنوَے اعتبار دوٗر رس اصلاح کرنٕچ چھُ ضروٗرت۔ ییٚمہِ خٲطرٕ الحمدللہ تُہۍ مےٚ برونٛہہ ٲسِو تُہۍ تحریک صوت الاولیاء مایہ ناز مبلغ مولانا فردوس صٲبُن بہترین بیان تُہۍ سماعت کران، تہٕ انشاءاللہ مےٚ پتہٕ چھُ عنقریب تُہۍ سُہ خصوصی بیان بوزُن اولیاء کشمیرن ہُنٛد روحٲنی وٲرث تہٕ فرزند غازی ملت مجاہد سنیت حضرت علامہ عبدالرشید داودی دامت برکاتہم القدسیہ۔ یقیناً یِہُنٛد عرفٲنی، روحٲنی، تحقیقی بیان کٔرِو تُہنٛدۍ قلوب و اذہان منور۔ لیکن چونکہ تحریک کہِ ذمہ دارو چھُ مےٚ تہِ یور دعوت دِژمٕژ، مختصر وقتس چھُس بہٕ عظمت صحابہ عنوان ہٮ۪تھ حٲضِر۔ قرآن حدیث کہِ حوالہٕ کرٕ بہٕ کوٗشش مختصر کینٛہہ گزارشات کرنٕچ۔ رب کریم سٕنٛدِ بارگاہ منٛز یہِ دعا ہٮ۪تھ، مولائے کریم دِیَن اسہِ سارنٕے بوزنہٕ کھۄتہٕ زیادٕ عمل کرنٕچ توفیق۔ المختصر، اللہ تبارک و تعالیٰ ہن کم و بیش یتھ کائناتس اندر 124,000 پیغمبران عظام کٔرۍ مبعوث۔ یِمن پیغمبرانن ہٕنٛدۍ ذریعہٕ خدائے تعالیٰ ہن یُس توحیدُک آخرتُک، حیات بعد الموتُک اعلیٰ آفٲقی پیغام یتھ کائناتس واتنو۔ پرٛٮ۪تھ نبیَس، پرٛٮ۪تھ رسولس سُہ دیٖن، تِم نظریات یتھ کائناتس اندر پھٲلاونہٕ خٲطرٕ اللہ تبارک و تعالیٰ ہن تِم افراد عطا کٔرۍ، یِم اتھ دیٖنس معین تہٕ مددگار بنے، امہِ دیٖنٕچ نشر و اشاعت یِمو کوٚر۔ مگر رسول کریم صلی اللہ علیہ وسلمس تہٕ باقی انبیاء کرامن درمیان یُس اکھ جوہری فرق چھُ، سُہ فرق چھُ یہِ، باقی بنی اسرائیل یا برونٛہہ یِم انبیاء کرام ٲسۍ، اکھ رسول اوس اکھ نوٚو شریعت دیٖن ہٮ۪تھ یِوان، مگر ییٚلہِ واریاہ عرصہٕ اوس گژھان، یہِ رسول اوس امہِ دُنیا نیران، اتھ شریعتس اوس وُنہِ خطرٕ آسان رد و بدل گژھنٕچ۔ امہِ ساتہٕ اوس اللہ تبارک و تعالیٰ بیاکھ نبی مبعوث کران۔ یہِ اوس اتھ شریعتس تجدید کران، نیر کران، تعبیر و تشریح کٔرِتھ اوس بیٚیہِ اُمتس تام واتناوان۔ مگر میٲنِس رسول کریم صلی اللہ علیہ وسلمس متعلق اوس برونٛٹھے اعلان سپدیومُت، ما کان محمد ابا احد من رجالکم ولکن رسول اللہ و خاتم۔ اعلان عام اوس گوٚمُت، ٹاٹھۍ نبی، ژٕ حض چھُکھ خاتم النبیین، نبوتُک دروازٕ حض گژھِ ییٚتہِ پٮ۪ٹھ بند، اب کوئی نیا نبی یا رسول آنے والا۔ وۄنۍ اوس پننہِ جایہِ اکھ سوال اکھ، اہن حض ٹاٹھۍ نبی، ابدی چھُے نہٕ ژےٚ تہِ روزُن ییٚتہِ کِہیٖنۍ، ایک دور ہوگا وعدہ الہی کی تصدیق کے لیے آپ کو بھی کل نفس ذائقۃ الموت کا مصداق بن کر آن واحد کے لیے پردہ خفا میں جانا پڑے گا۔ امہِ پتہٕ یتھ دیٖنس، یتھ شریعتس، یتھ صبح محشر تام یتھ دیٖنس، اتھ کُس کرِ ہا آبیٲری؟ اتھ کُس کرِ ہا نشر و اشاعت؟ اتھ کُس کرِ ہا تِژھ عمل، تیُتھ حظیٖر کرِ ہا اتھ ارد گرد کہ یہ صبح قیامت تک آنے والی نسلوں کے لیے جوں کا توں یہ دین صاف و شفاف روزِ ہا باقی۔ اللہ تبارک و تعالیٰ ہن أتھۍ خٲطرٕ کوٚر یِم زمینہِ منٛز انتخاب، سُہ مبارک جمٲژ، یۄس مبارک جمٲژ یِمن ناو آو وننہٕ صحابہ کرام رضوان اللہ تعالیٰ علیہم۔ وۄنۍ دٔپِو تُہۍ، اس دور میں ابو بکر، عمر، عثمان کا ہونا کوئی اتفاق تھا؟ عبد الرحمن بن عوف، طلحہ، زبیر، یہ اتفاق تھا؟ اتھ متعلق تُہۍ بوٗزِو گۄڈٕ۔ امام نور الدین متقی رحمۃ اللہ علیہ کنز العمالس اندر، علامہ ہیثمی علیہ الرحمہ مجموع الزوائدس اندر نقل کران۔ اہن حض، روایت کیٛاہ نقل کران؟ دپان عالم ارواحس منٛز اللہ تبارک و تعالیٰ ہن ییٚلہِ تمام ارواح کٔرۍ جمع۔ شاباش، تمام ارواح کٔرۍ۔ فنظر الی قلوب العباد۔ اللہ تبارک و تعالیٰ ہن، یہِ چھُ تعبیری فرق۔ اللہ تعالیٰ ہن کٔرۍ عالم ارواحس منٛز تمام ارواح جمع۔ امہِ پتہٕ ترٲے تبارک و تعالیٰ ہن نظر تمام مخلوقاتن ہٕنٛدۍ دِلن منٛز۔ دوٚپُن، فوجد خیر قلب قلب محمدا فخصہ برسالتی۔ یِم تمام مخلوقات اتٮ۪ن موجود ٲسۍ، یِمو منٛز اوس ساروی کھۄتہٕ بہترین دِل رسول کریمس، یِہوٚے بنووُن پنُن حبیب اللہ۔ اللہ تبارک و تعالیٰ ہن اتھ عالم محشرس اندر، اتھ عالم ارواحس اندر سٲری ارواح ییٚلہِ خداین جمع کٔرۍ، ساروی کھۄتہٕ بہترین دِل اوس ذاتِ پاکِ محمد۔ خداین بنوو یِہوٚے پنُن حبیب، یِہوٚے کوٚرُن خاص پنٕنۍ رسالت خٲطرٕ، پنُن حبیب بنووُن۔ دوٚپُن امہِ پتہٕ، دوٚپُن فوجد قلوب اصحاب محمد، دوٚپُن امہِ پتہٕ رسول کریم صلی اللہ علیہ وسلم سٕنٛدِ صحابن ہٕنٛدۍ دِل ٲسۍ ساروی کھۄتہٕ مخلوقاتو منٛز بہتر۔ دوٚپُن صحابہ کرام، انبیاء کرام پتہٕ گۄڈٕنیتھ حضور، امہِ پتہٕ باقی انبیاء کرام، حضورس بطور امت عطا کرنہٕ خٲطرٕ صحابہ کرامن ہٕنٛدۍ دِل ٲسۍ ساروی کھۄتہٕ بہترین دِل۔ اوے یِمو منٛز آیہِ أڑۍ حضورن ہٕنٛدۍ وزیر بناونہٕ، أڑۍ آیہِ حضورن ہٕنٛدۍ مہاجرین بناونہٕ، أڑۍ آیہِ حضورن ہٕنٛدۍ انصار آو بناونہٕ۔ یُتُے یوت نہٕ کینٛہہ، بلکہ أڑۍ آیہِ حضورن ہٕنٛدۍ اصہار، کسی میں رشتے حضور نے کیے، یورے دِژ حضورو کورِ، اڑٮ۪ن کوٚر حضورو اورے انہِ کورِ۔ گویا ایک طرح سے رسول کریمس خٲطرٕ یہِ قبیلہٕ، یہِ خاندان بناوُن، یہ عالم ازل میں رب نے طے کر کے صحابہ کو چن کے دنیا میں بھیجا تھا۔ وۄنۍ قرآن کریم کی پتہٕ زاویہ نگاہ سے لے سنن، قرآن کریم صحابہ کے خلوص کی، صحابہ کی جگہ جگہ قرآن کریم چھُ پننٮ۪ن لفظن منٛز تعریف کران۔ مگر امہِ برونٛہہ چھُ یہِ ذہنس منٛز تھاوُن، یہِ تمہید چھُ ہنا عربُک سُہ ماحول پننِس ذہنس منٛز انُن، توجہ کرُن، سنُن اتھ ماحولس۔ تُہۍ سوٗنٛچِو سُہ ماحول، رسول کریم صلی اللہ تعالیٰ علیہ وسلم اعلان بعثت کٔرِتھ تہِ یا اعلان بعثت برونٛہہ تہِ، حضورس چھُنہٕ کانٛہہ پنُن مال و جائیداد۔ حضور ٲسۍ سیدہ خدیجۃ الکبریٰ سُنٛد بزنس پکناوان، یہِ چھا پوٚرمُت اَسہِ تاریخس منٛز؟ ذٲتی اعتبار رسول کریمس پنُن آبا اجدادی کانٛہہ بوٚڑ بزنس اوس نہٕ۔ نبی کریم صلی اللہ علیہ وسلمو ییٚمہِ ساتہٕ سیدہ خدیجۃ الکبریٰ سُنٛد غلام میسرہ، أمۍ سٕنٛدِ ذٔریعہٕ ییٚلہِ حضورو سفر کوٚر مُلکہِ شام تجارتُک، اورٕ آے، نفع تہِ اوس واریاہ میلیومُت، حضورن ہُنٛد کردار عظمتٕچ، بیٚیہِ تجارت کرنُک طریٖق سلیقہٕ تہِ اوس بڑٕ اعلیٰ۔ سیدہ خدیجۃ الکبریٰ آو حضورن ہُنٛد یہِ انداز پسند۔ خدیجۃ الکبریٰ ہن کوٚر رسول کریمس نکاحٕچ پیشکش۔ حضورس چھُ نکاح گژھان، لیکن حضورس اوس نہٕ ذٲتی اعتبار کانٛہہ پراپرٹی، حضور ٲسۍ نہٕ ذٲتی اعتبار کانٛہہ بوٚڑ بار امیر جائیداد وٲلۍ۔ اکھ گۄڈنیُک چیٖز۔ دوٚیِم اعتبار دپوس، دنیاوی مال و دولت نہیں تھا، یہ واضح ہو گیا۔ دنیاوی دپوس کہ حضورن اوس بڑٮ۪ن بڑٮ۪ن بادشاہن منٛز اثر تہٕ رسوخ، حضورن اوس بڑٮ۪ن بڑٮ۪ن جاین چلان، سفٲرِش چلان۔ ایسی بھی تاریخ میں کوئی بات موجود؟ کردارس چھُ تعریف، حضورن ہٕنٛدِ گفتارس چھُ تعریف، مگر یہ نہیں کہ قیصر و کسریٰ کے یہاں حضور کے جو ہے، حضور کا حکم ملتے ہی یہ ہوتا تھا، وہ ہوتا تھا۔ یہ تہِ معاملات ٲسۍ نہٕ۔ تو گویا عزیزو، یہ دو باتیں میں نے اس لیے بولی، یہ تھٲیزیو یاد، اتھ دورس منٛز حضور سُنٛد کلمہٕ پرُن پننِس زُو جانس خطرٕ، پنُن زُو جان موت کہِ حوالہٕ کرنس مترادف۔ اتھ عالمس منٛز حضورن ہُنٛد کلمہٕ پرُن پنُن پان مصیبتس منٛز تراونس مترادف، حضورن ہُنٛد کلمہٕ پرُن پنُن پان سختی منٛز تراونس مترادف۔ اس کے باوجود جن لوگوں نے کلمہ پڑھا ہوگا، اس کے باوجود یِمو یہِ کلمہٕ آسہِ پوٚرمُت، سوچنا ہے ان کا ایمان اور اخلاص کس معیار کا ہوگا۔ ییٚلہِ تتھ دورس منٛز، توجہ تھٲیزیو تُہۍ، حضور یُت کال صالح ٲسۍ، نیک ٲسۍ، رٕتۍ ٲسۍ، امین ٲسۍ، صادق ٲسۍ، تیُت کال چھُ حضورس سٲری تعریف کران، تیُت کال چھُ حضورن ہٕنٛدِ کردار گفتارس سٲری تعریف کران۔ لیکن جوں ہی حضور مصلح بن گئے، حضورو کوٚر دوسروں کے اصلاح کی کوشش، پورا زمانہ ایک ساتھ دشمن بن گیا۔ مگر ساروی کھۄتہٕ بوٚڑ مسئلہٕ اوس حضورن ہُنٛد کلمہٕ پرُن، یہ اس وقت اپنے آپ کو بڑی ہلاکت اور بربادی میں ڈالنا تھا۔ گویا پتہ چلا مال و دولتُک تہِ اوس نہٕ کانٛہہ امکان، سردٲری تہِ بیٚیہِ دنیاوی لالچُک تہِ اوس نہٕ کانٛہہ امکان۔ جب یہ دو چیزیں بالکل بھی نہیں تھی، ترٛیٚیِم چیٖز یُس ساروی کھۄتہٕ بوٚڑ بار خطرٕ اوس، حضور کا کلمہ پڑھ کے تکلیفیں ہی ملنے والی تھی، اذیت ہی ملنے والی تھی۔ گویا ان سختیوں کے عالم میں اگر کٲنٛسہِ کلمہٕ پوٚر، یہ ثابت کرتا ہے اس بات کو، خلوص دل سان پوٚر یِمو کلمہٕ، خلوص دل کے علاوہ ان کے سامنے کوئی اور راستہ۔ امیُک چھُ مثال تہِ، مگر گۄڈٕنیتھ اختصاراً امِچ مثال بیان کرنہٕ برونٛہہ بہٕ دِمہٕ انشاءاللہ کتب احادیث کہِ برونٛہہ زٕ ترٛےٚ مثال۔ سورہ انفالٕچ خطبہ مثنویٰ اندر کوٚر مےٚ روایت، سورہ مثنویٰ آیت یُس مےٚ پوٚر، اتھ کرو وضاحت۔ اللہ تعالیٰ وَنہِ فرمان، والذین آمنوا، شاباش، والذین، اللہ تبارک و تعالیٰ وَنہِ صحابہ کرامن ہُنٛد واضح ذکر کران، والذین آمنوا، تِم یِمو ایمان، سٲری، سٲری شاباش، یِمو ایمان، وہاجروا، بیٚیہِ کوٚر ہجرت خدایہِ سٕنٛدِ وتہِ منٛز، وجاہدوا فی سبیلی، بیٚیہِ کوٚر یِمو خدایہِ سٕنٛدِ وتہِ منٛز۔ اکھ گروہ کوٚر خداین ذکر، یِہُنٛد ذکر خیر ییٚلہِ مکمل گوٚو، دوٚیِم گروہ ووٚنُن، دوٚپُن، والذین آووا، تِم یِمو پناہ دیُت کٔمِس؟ ذاتِ پاکِ محمد۔ حضورس دیُتا پناہ مدینہ والیو کِنہٕ بیٚیہِ کٲنٛسہِ؟ ییٚلہِ کوٚر ہجرت والٮ۪ن ہُنٛد خداین ذکر کوٚر، والذین آمنوا، یِمو ایمان اوٚن، وہاجروا، ہجرت کوٚر، وجاہدوا، بیٚیہِ کوٚر یِمو جہاد۔ ترٛےٚ وصف کٔرۍ خداین بیان۔ یہِ اوس تِمن ہُنٛد ذکر، یہِ جو مکے سے حضور کے ساتھ آئے تھے، اس میں ابو بکر، عمر، عثمان، طلحہ، زبیر، یِم سٲری اتھ منٛز شٲمِل۔ امہِ پتہٕ چھُ وۄنۍ خداے ذکر کران کس گروہ کا؟ مدینہ والٮ۪ن ہُنٛد، والذین آووا، تِم یِمو پناہ دِژ کٔمِس؟ ذاتِ پاکِ محمد۔ ونصروا، بیٚیہِ کوٚرُکھ مدد ذاتِ پاکِ محمد۔ دۄنوٕنی گروہن ہُنٛد کوٚر خداین ذکر۔ اکھ جو مکے سے سب کچھ چھوڑ کے آ گئے، مال و دولت ترٛوو یِمو پتھ کُن، اہل و عیال ترٛوو یِمو پتھ کُن، صرف خدا تہٕ خدایہِ سُنٛد رسول سٕنٛدِ رضا خٲطرٕ مدیٖنہٕ پیٚیہِ وٲتِتھ۔ دوٚیِم سُہ جمٲژ یِمو مدیٖنس منٛز جاے دِژ، مدد کوٚرُکھ رسول کریٖمس۔ دۄنوٕنی ہُنٛد ییٚلہِ واضح ذکر کوٚر خداین، امہِ پتہٕ ارشاد فرماوان، اولئک هم المؤمنون حقا۔ رب فرماوان، بلا شبہ سچے اور حقیقی مومن یہی ہے۔ صحابہ کرامن ایمانٕچ گوٲہی گۄڈٕ پانے دِوان، اولئک هم المؤمنون حقا، حقیقی مومن۔ اللہ اکبر، خدا ونہِ گۄڈنیتھ پانے انی ایمانٕچ گوٲہی دِوان۔ امہِ پتہٕ فرمان، لہم مغفرۃ، یِمن چھُ میانہِ طرفہٕ بخشش، و اجر عظیم، بیٚیہِ کرٕ بہٕ پننہِ طرفہٕ اجر عظیم عطا۔ گویا پتہ چلا، مہاجرین ٲسۍتن، انصار ٲسۍتن، دۄنوٕنی ہٕنٛدۍ ایمانٕچ گوٲہی دِوان پانے ذاتِ پاکہِ حضرت۔ امہِ پتہٕ خدا فرماوان، لہم مغفرۃ، بخشش تہِ چھُ مےٚ وعدٕ کوٚرمُت، و اجر عظیم، بخششٕے یوت نہٕ کینٛہہ، کل جنت میں بڑے درجے ملیں گے۔ اجر عظیمس کوٚر مفسرین کرامو تشریح کہ اجر عظیم گوٚو یِمن آسہِ پگاہ جنتس منٛز تھوٚد تھوٚد مقام، بوٚڑ بوٚڑ مقام یی عطا کرنہٕ یِمن۔ گٔیا اکھ حدیث، یی تو وۄنۍ دوٚیمہِ جایہِ کُن، قرآن کریمسٕے اندر۔ اللہ تبارک و تعالیٰ دوٚیمہِ جایہِ کیٛاہ فرماوان؟ والسابقون الاولون من المہاجرین والانصار۔ دۄنوٕنی ہُنٛد کوٚر وۄنۍ ذکر خدایَن اِکوَٹَے۔ تاج نبی، اولین سابقین چانیو غلامو منٛز، چاہے تِم یِم مکہ پٮ۪ٹھ ہجرت کٔرِتھ آے یا تِم یِم مدینس منٛز بِہِتھ ہجرت چٲنِس دیٖنس نصرت کوٚرُکھ۔ اللہ اکبر، اہن حض رب العالمین، وۄنۍ برونٛہہ کُن کیٛاہ؟ دوٚپُن، یِمٕے زٕ نہٕ کینٛہہ، والذین اتبعوہم بإحسان، مہاجرین انصارن یِم دِلہٕ سان پٔکۍ پتہٕ پتہٕ، مہاجرین انصارن یِم دِلہٕ سان پٔکۍ۔ اللہ تبارک و تعالیٰ وُنہِ شٲمِل کران اتھ منٛز پٔتمٮ۪ن صحابہ کرامن تہِ۔ اکھ مہاجرین اولین، انصار، یِمو سٹارٹس مدد کوٚر، اب اس کے بعد جن لوگوں نے بعد میں حضور پر ایمان لایا۔ دۄنوٕنی ہُنٛد ذکر کٔرِتھ ترٛیٚیِم، والذین اتبعوہم بإحسان، رٕژر سان یِمو یِہنٛز اتباع کوٚر۔ خداے وُنہِ بوٚڑ بار انعامُک اعلان کران، رضی اللہ عنہم ورضوا عنہ۔ تاج نبی، پننٮ۪ن غلامن دِیِو بشارت، یہ مجھ سے راضی ہو گئے، میں ان سے راضی ہو گیا۔ جنتی، جنتی۔ اللہ اکبر، ییٚلہِ خداے پانے وُنہِ اعلان کرِ، بہٕ گوس یِمن رٲضۍ۔ وُنہِ چھِ حض امہِ پتہٕ کینٛہہ کتھ باقی روزان؟ اتہِ چھُ اگر وُنہِ فردن فردن ابو بکر کے فضائل، عمر کے فضائل، عثمان کے فضائل، علی المرتضیٰ کے فضائل، اور چھُ پتہٕ پھر وہ سمندر ہے، وُہرۍ ؤرِس تہِ چھُنہٕ یہِ سمندر مۄکلان کینٛہہ۔ لیکن اختصاراً کرو کوٗشش۔ قرآن کی یہ دو آیتوں نے واضح کر دیا، صحابہ کرام گٔے سُہ مبارک جماعت یِمن رٲضۍ گژھنُک اعلان دُنیاہس منٛزٕے کوٚر ذاتِ پاکہِ حضرت۔ اہل سنہ چھُ یہِ واضح عقیدٕ تھاوان، اللہ تبارک و تعالیٰ چھُ عالم الغیب۔ خداے سٕنٛدِ ذات نِش جو چیز دوربین خوردبین سے بھی نہ دیکھی جائے، خدایس نِش چھُنہٕ سُہ چیز تہِ چھُپِتھ۔ نعوذ باللہ من ذالک۔ جماعت صحابہ میں سے کسی فرد کے بارے میں اگر یہ کہا جائے، مستقبل میں انہوں نے یہ کیا، پتہٕ کوٚر یِمو یہِ۔ خدا اوس عالم الغیب، خداے کرِ ہا نہٕ رٲضۍ گژھنُک تیٚلہِ اعلان۔ ژٕ تہٕ بہٕ، ہمیں فیوچر کا پتہ نہیں ہے، ہم ابھی کسی سے راضی ہو جائیں، کل اسی سے نفرت کریں، یہ تو ممکن ہے، لیکن العیاذ باللہ خدایس نِش چھُنہٕ یہِ ممکن۔ کسی کا نہ کل چھپا ہے اس ذات سے، نہ کسی کا آج چھپا ہوا ہے اس ذات سے، نہ کسی کا مستقبل چھپا ہوا ہے۔ تٔمِس نِش چھُ آن ہٮ۪تھ عیاں۔ اگر سُہ چھُ ونان رضی اللہ عنہم ورضوا عنہ، سوچنا پڑے گا، سوچنا پڑے گا کہ خدا کے یہ بندے، یِم چھِ در حقیقت چُنمٕتۍ پانے ذاتِ پاکہِ حضرت۔ اب اس میں اصحاب بدر، وُنہِ شیٚیِمہِ صدی ہجری ہٕنٛز آیت کُن نِمو بہٕ تُہۍ۔ اصحاب بدر تہِ آیہِ أتھۍ منٛز، اصحاب احد تہِ آیہِ أتھۍ منٛز، اصحاب عقبہ کے دونوں گروہ آیہِ أتھۍ منٛز۔ ترٛیٚیِم جماعت وُنہِ آیہِ اصحاب صلح حدیبیہ۔ ہاں، صلح۔ عثمان غنی گوٚو رسول کریم سٕنٛدِ طرفہٕ قاصد بٔنِتھ، اَتہِ گٔے خبر وُڑے، نعوذ باللہ عثمان کوٚرُکھ شہیٖد۔ رسول کریم صلی اللہ علیہ وسلم فرموو تِمن، ؤلِو کٔرِو بیعت، موت پہ بیعت کر لو، آؤ، آؤ وعدہ کر لو کہ ہم عثمان کا بدلہ لے لیں گے۔ صحابہ کرامو کوٚر اتٮ۪ن بیعت۔ ییٚلہِ کوٚر قرآنن بڑٕ زبردست انداز اختیار کوٚر خدایَن، دوٚپُن، لقد رضی اللہ عن المؤمنین اذ یبایعونک تحت الشجرہ۔ تاج نبی، ییٚلہِ ژےٚ ووٚنُتھ ؤلِو موتس پٮ۪ٹھ کٔرِو بیعت، چٲنۍ غلام آیہِ دَوان دَوان ژےٚ نِش، انہوں نے آگے پیچھے نہیں دیکھا، موت کے ڈر خوف کو سب کو سائیڈ میں رکھا۔ یِمو ییٚلہِ چٲنِس دست اقدسس پٮ۪ٹھ بیعت کوٚر، لقد رضی اللہ، میں ان سے راضی ہو گیا۔ وُنہِ چھُ پننِس ذہنس منٛز سوال، صلح حدیبیہ کہِ وقتہٕ چھُ سُہ مشہوٗر واقعہ سپدیومُت۔ سیدنا جابر بن عبداللہ رضی اللہ تعالیٰ عنہ سُنٛد آب مۄکلیو۔ اسہِ کوٚر حضوٗرس نِش شکایت، ٹانہِ نبی، آب حض مۄکلیو۔ پھر حضوٗرو دوٚپ، کُنہِ کانٛہہ قطرٕ گژھِ آسُن کُنہِ منٛز وغیرہ۔ ایک قطرہ ہم نے، دوٚپُن حضوٗرو ترٛوو پتہٕ دست مبارک، پھر پانی کے چشمے جاری ہو گئے۔ کسی نے سوال کیا جابر بن عبداللہ سے، آپ لوگ کتنے آدمی تھے اس وقت امہِ ساتہٕ حضوٗرس سۭتۍ؟ ہاں، کٔمۍ تانۍ کوٚر سوال، تُہۍ کۭتیاہ ٲسِو امہِ ساتہٕ حضوٗرس سۭتۍ؟ صحابی کا نظریہ دیکھو۔ صحابی جابر بن عبداللہ رضی اللہ تعالیٰ عنہ امہِ ساتہٕ فرماوان، دپان، علی اختلاف الروایہ، أسۍ ہسا ٲسۍ 1000 یا بعض روایتوں میں آیا 1400۔ کۭتیاہ؟ لیکن جابر بن عبداللہ دپان، ہم اگر 1 لاکھ بھی ہوتے تو لاکھوں کو بھی وہ پانی کافی ہو جاتا۔ یہِ آب اوس نہٕ اورٕ یورٕ آمُت کینٛہہ، یہ مصطفیٰ کی انگلیوں سے نکلا تھا۔ تۄہہِ چھا کتھ فکرِ تران؟ یہ مصطفیٰ کی انگلیوں سے نکلا تھا۔ وۄنۍ کٔرِو تُہۍ فکرِ، یِم 1400 صحابہ کرام اتٮ۪ن ٲسۍ، یِمن متعلق اللہ تبارک و تعالیٰ گوٲہی دِوان، لقد رضی اللہ، رٲضۍ چھُس بہٕ یِمن سپدیومُت۔ اللہ تبارک و تعالیٰ، رٲضۍ چھُس بہٕ یِمن سپدیومُت۔ کُس؟ ذاتِ پاکِ حضرت اللہ جل شانہ۔ خداے تعالیٰ ییٚلہِ پننہِ رضاہُک اعلان کرِ، امیُک مطلب چھُ آسان، یُس اہل سنتن ووٚن نا کہ ہر صحابی نبی جنتی جنتی، امیُک وجوہات چھُ یِہوٚے کہ امِچ وجہ چھُ یِہوٚے کہ قرآن کی قطعی آیات سے تمام صحابہ کا جنتی ہونا ثابت ہے۔ اللہ تبارک و تعالیٰ دِیِن بوزنہٕ کھۄتہٕ زیادٕ عمل کرنٕچ توفیق۔ دپان نماز عصرُک وقت ووت، عصر نماز یِیہِ ادا کرنہٕ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔